دوستو، کشمیٖرس منٛز چھِ آز أکِس گرس منٛز ماتم، تِکیازِ اَکے گرٕ منٛز چھِ زٕ توبوٗد نیران یِکوَٹَے۔ ماجہِ ہُنٛد تہٕ بیٚیہِ نیٚچوِ سُنٛد توبوٗد چھُ اَکے ساتہٕ نیران۔ ویڈیوس منٛز دِمو تۄہہِ أسۍ فُل ڈِٹیل کہِ کیٛاہ چھُ یِمن دۄشوٕنی ماجہِ پتھرن سۭتۍ گوٚمُت، کِتھ کٔنۍ چھِ یِہٕنٛز ڈیتھ گٔمٕژ تہٕ کَتہِ چھُ یہِ واقعہ پیش آمُت۔ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم۔ اکھ سیکنڈ تہِ کٔرۍزیو نہٕ تُہۍ ییٚمہِ ویڈیوُک سِکِپ۔ بِلکُل وٕچھزیو تُہۍ اینڈس تام یہِ ویڈیو، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ اگر نہٕ تۄہہِ وُنہِ تہِ سٲنۍ چینل آسِوٕ سبسکرایب کٔرمٕژ، چینل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس تہٕ ویڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، یتھ فوٹوس منٛز آسِو تُہۍ وٕچھان اکھ نوجوان تہٕ بیٚیہِ اکھ موج اتھ منٛز۔ یۄس زن یہِ نوجوان چھُ، أمِس چھُ ناو مشتاق احمد وانی، یُس زن کِلن گام ہندوارُک روزن وول چھُ، تہٕ بیٚیہِ یۄس زن یہِ موج چھِ، یہِ چھِ أمِس لڑکس موج۔ وننہٕ چھُ یِوان، یُس زن یہِ مشتاق احمد وانی چھُ، أمِس چھُ آز صُبحٲے ہارٹ اٹیک گژھان، پتہٕ چھِ سیریس کنڈِشن منٛز أمِس ہاسپٹل واتناوان۔ تتہِ چھِ ڈاکٹر لاگان أمِس علاج کرُن، مگر یُتھُے یہِ خبر أہنٛزِ ماجہِ تام چھِ واتان، مشتاق احمدٕنہِ، یہِ خبر بوٗزِتھ چھِ مشتاق احمدٕنہِ ماجہِ تہِ گژھان ہارٹ اٹیک تہٕ أمۍ سٕنٛز ڈیتھ تہِ چھِ آن سپاٹ گژھان۔ یعنی أمۍ سُنٛد نیٚچوٗ مشتاق احمد چھُ آسان وُنہِ زِندَے، ہاسپٹلس منٛز چھُ آسان تٔمِس علاج چلان، مگر أہنٛز موج چھِنہٕ یہِ صدمہٕ ہٮ۪کان برداشت کٔرِتھ، سۄ چھِ یہِ دُنیا ترٛٲیِتھ نیران۔ پتہٕ چھِ کینٛہہ ٹایم گژھان تہٕ مشتاق احمد تہِ چھُ یہِ دُنیا ترٛٲیِتھ نیران۔ دوستو، وۄنۍ چھُسو بہٕ تۄہہِ سارنٕے اکھ رِکویسٹ کران کہِ یِمن دۄشوٕنی ماجہِ پتھرن ہٕنٛدِ خٲطرٕ کٔرۍزیو تُہۍ مغفرتُک دُعا کہِ اللہ تعالیٰ کٔرِنۍ یِمن جنت الفردوس عطا۔ بیٚیہِ کٔرۍزیو ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خدا حافظ۔